تا گوٚبریا، تُہۍ کیٛاہ چھِو کران بِہِتھ؟ لُکن ہٕنٛدۍ لٔڑکہٕ کران کٲم کار، تُہۍ چھِو گرِ بِہِتھ۔ کٔرِو تُہۍ تہِ کُنہِ جایہِ موٚزوٗرۍ دۄہا۔ ہے لوتا صبرا، پرٛٮ۪تھ دۄہ چھِ کامہِ آسان، وۄنۍ بجے 7 آسان، تھکھ دۄہے کران۔ ہے وۄتھ ہے، نہ وَنَے بہٕ سِکیٖم مۄکلے۔ وۄتھ پکو اَتھ گرِ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھا۔ وَنو۔ ژےٚ مےٚ أنٛدرٕ ووٚنُتھ کیٛاہ تھام سِکیٖما وَنَے بہٕ، کۄس سِکیٖما چھِ تِژھ یُس ژٕ مےٚ وَنَکھ؟ بوز تیٚلہِ۔ وَن۔ ہُہ چھُنہ دُکاندار اَکھ، تٔمِس نِش چھِ بَبا اَنان وۄزُم تُلِتھ۔ اچھا۔ کیٛاہ؟ چھُنہ اَنان؟ أسۍ اَنو تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ ساسَس، 2000 چیٖز تُلِتھ۔ ہُتہِ وَنو بَبَس أنٛدرٕ، دَپوس، یہِ اوٚنُے اَسہِ پنٛنِس ناوَس۔ سُہ گژھِ خۄش تہٕ ژےٚ کیٛاہ اوٚن اَسہِ تٔمۍ سٕنٛدِس ناوَس۔ مگر دٮ۪ماغ کیٛاہ وَسی زبردست، آز کٔرٕتھ کَتھا واریاہ کٲلۍ اَصٕل۔ وۄتھ پَکو۔ وعلیکُم السلام۔ کیٛاہ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھُکھ حظ؟ السلام علیکُم۔ ٹھیٖک، اَصٕل پٲٹھۍ۔ شُکُر، بِہِو پَتھَر۔ تۄہہِ کیٛاہ صُبحٲے صُبحٲے یوکُن لٔگمٕتۍ؟ أسۍ حظ آے بَبَن یور۔ کیٛازِ، خٲرٕے اوسا؟ تٔمِس اوس سودا کیٛاہ تھامَتھ، دوٚپُن أنِو تَتہِ، تہٕ سُہ چھُنہ سودا ییٚتہِ نِوان، سودا کیٛاہ تھام اوسُس نیُن۔ سودا چھِ نِوان، تٔمِس ؤنۍ زِ بہٕ خرچہ ترٛاوُن کینٛہہ۔ خرٕچ ترٛاوِ، دوٚپُن سُہ کھسہِ پَگاہ پانَے، سُہ ترٛاوِ پانَے خرٕچ۔ تہٕ اَکھ ووٚننَے، دوٚپنَے ٲٹِس ترٛےٚ بیگ۔ اچھا۔ تِلہٕ بوتلہٕ ژور۔ وۄنۍ کر بہٕ تھاوَے یِم لیکھِتھ۔ تہِ لیکھ اَتہِ ژٕ، آ۔ یی وَنان نا؟ آ۔ اچھا، کیٛاہ کیٛاہ چھُے ژےٚ نیُن؟ ٲٹِس ترٛےٚ بیگ۔ اچھا، گٔے ترٛےٚ بیگ۔ تِلہٕ بوتلہٕ ژور۔ اچھا، ژور۔ کوٚش ٹھیلہٕ زٕ۔ اچھا، گٔے زٕ۔ بیٚیہِ کیٛاہ وَنان؟ بیٚیہِ یہِ لِفافہ دارٮ۪ن خٲطرٕ۔ آ۔ اچھا۔ 50-60 میٖٹر۔ لیوٚکھتھا لِفافہٕ؟ آ، سٲلِم لیوٚکھ۔ بیٚیہِ کٔرۍ زِ کٲم، بیٚیہِ وَنَے کیٛاہ تھام سنٛگتر کرٛیڈا، سُہ چھُ آز کمزورٕے پَہَن گوٚمُت۔ بیٚیہِ دَچھِ کرٛیڈ۔ آ سا، نہِ سا، تُل سا ژٕ، کیٛاہ بہٕ کَرَے ژےٚ پیک۔ تَس سا ژٕ وٕچھ گۄڈٕ یہِ کوتاہ ووت، ژٕ کَر اَتھ گۄڈٕ ٹوٹل۔ ہے، یہِ ہسا چھِ واتان 2570 رۄپیہِ۔ بیٚیہِ وَنان کیٛاہ تھام۔ بیٚیہِ وَنے کیٛاہ تھام بٔنیان سیٹ۔ جاڈوٗ، جاڈوٗ، آ، جاڈوٗ، بیٚیہِ بٔنیان سیٹ۔ آ۔ وۄنۍ اَکہِ ساتہٕ وَنہِ مےٚ تُہۍ رَژھِ رَژھِ چھُو وَنان مےٚ۔ سُے ہسا، سُے ہسا چھِ گژھان۔ ہا، یِم گٔے 2700 رۄپیہِ۔ نیر، ییٚکیٛاہ بہٕ دِمَے ژےٚ دِ ژٕ بَنٲوِتھ۔ سودا، أسۍ نیرو۔ ییٚکیٛاہ بہٕ بَناوَے بِل تہِ۔ چلو، اَکھ کَتھا وَنَے۔ آز کیٛاہ بہٕ گژھِ بابَس خۄش۔ ہے، خۄش ہا خۄش۔ وَلہٕ، کھَس تیٚلہِ۔ بابا۔ وَن سا۔ ٹھیٖک پٲٹھۍ چھُکھا؟ بس سا ٹھیٖک۔ ژےٚ چھُکھ درٛامُت تاپَس؟ اَدٕ کیٛاہ کَرو، درٛاے حظ مےٚ ٲسۍ تاپھ رَژھا دِمو۔ بٔلۍ اوسُکھ کران شور۔ اچھا۔ سودا تھوٚومَے تقریٖباً 2 رٮ۪تَن سُہ مٲنِتھ۔ اچھا۔ ییٚمِس روٗدُے نہٕ تاپُے، ییٚمۍ اوٚن مےٚ یوٗرۍ سودا۔ یہِ تھوٚومَے أنٛدرٕ۔ اوٹ تہِ اوٚنمَے، چاے تہِ أنۍمَے، تیٖلَس ژور بوتلہٕ تہِ أنۍمَے۔ ہاں؟ بیٚیہِ اوٚن مےٚ بٔنیان سیٹا اَکھ تہِ، بیٚیہِ اوٚن مےٚ ییٚمۍ خبر کیٛاہ، أمِس چھُنہٕ پَے أمۍ کیٛاہ اوٚن مےٚ۔ بیٚیہِ اوٚن مےٚ سنٛگتر پیٖٹۍ، کیلہٕ پیٖٹۍ، دَچھِ پیٖٹۍ، بیٚیہِ اوٚن مےٚ زُو یِمَن کھۄرَن، بیٚیہِ اوٚن مےٚ موزٕ گیٖر تہِ۔ سوزُکھ ہر کٲنٛسہِ۔ مےٚ تھووُکھ راشن تہِ دُکان پٮ۪ٹھ أنِتھ۔ یِمو سوٗنٛچ، نہ سا، اَسہِ چھُ بُزرگ مول گرِ، 3 رٮ۪تن خٲطرٕ تھووُکھ راشن أنِتھ۔ بیٚیہِ چھُنہٕ مےٚ صحت ٹھیٖک کینٛہہ، مےٚ چھِ کنس پٮ۪ٹھے پھوران کن، کنس دود، زنٛگن دود، أڈجن دود۔ بہتر کیٛاہ سا پیٚیہِ آرام رژھا ترٛاوُن اندر کُن۔ مگر اکھ کتھا وَنَے، بابا سونٛچے یِتھی شُری چھَنہٕ کٲنٛسہِ۔ تیُتھ حال کیٛاہ کوٚر اَسہِ بابس؟ مگر اکھ کتھا وَنَے، یہِ آسہِ اَسہِ گۄناہ تہِ۔ آ۔ یَپٲرۍ چھَنہٕ اَسہِ یوٗتاہ سرمایہِ تہِ، أسۍ بَرہو پانَے أمِس دُکاندارَس کُن پونٛسہٕ۔ ہے، بہٕ اوسُس سونٛچان، مےٚ باسان ڈینجرٕے۔ اگر دُکاندار آو گَرٕ، اَتہِ چھِ پَتہٕ گٲڑۍ کَرٕنۍ ژَلنہٕ خٲطرٕ۔ ہے، اَتھ چھِ یہِ دُکاندار، مےٚ باسان، یہِ آسہِ ظٲلِم خطرناک۔ کَم چھُ آو۔ اَدٕ کیٛاہ؟ ژٕ اوسکھ حظ بیٚیہِ ٹھیٖک؟ بس حظ ٹھیٖک۔ ییٚمہِ موٗجوٗب آیہِ ژےٚ خبرِ یور، بوٗزُم بٮ۪مار چھُکھ۔ بٮ۪مارٕے حظ اوسُس۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھ حظ ٹھیٖک؟ اَصٕل پٲٹھۍ؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ، صحتِ بدن چھا ٹھیٖکٕے؟ کیٛاہ دٔلیٖل؟ تۄہہِ کیٛاہ چھِ کملا وملا ہیٚژمٕژ پٮ۪ٹھ؟ بس حظ نرٮ۪ن زنٛگن دود، یِتھَے پٲٹھۍ بٮ۪مارٕے۔ یہِ حظ اوس بٮ۪مار، وۄنۍ آسُس بہٕ تہِ خبرِ۔ اچھا، اچھا، ژٕ کر تہٕ کٲم، یہِ حظ چھِ بِل اوترٕ، یِم چھِ اوترٕ برٛونٛہہ آز 2 رٮ۪تھ برٛونٛہہ آیا چانیو اولادو یہِ اَتہِ یہِ سودا وودا۔ پَتہٕ درٛاو نہٕ تۄہہِ ما کانٛہہ نٔنۍ سۭتۍ تہٕ یَپٲرۍ چھِ مےٚ باپٲرۍ کران فونَس پٮ۪ٹھ فون۔ یہِ اوس وَنان، یِمو چھا وۄزُم اوٚنمُت یہِ سودا؟ یہِ چھُ وۄزُم ہسا، اَتھ ییٚمہِ سۭتۍ چھِ ناوَس پٮ۪ٹھ یِم آے صُبحٲے آے یور۔ ہے، یہِ حظ اوس وُنہِ تعریٖف کران پننٮ۪ن اولادن ہٕنٛدۍ مےٚ برونٛہہ کنہِ۔ دَپان اوس تِمو بِچاریو تھوٚو أنِتھ 3 رٮ۪تن پٮ۪ٹھ سودا۔ سنٛگتر أنہِ ہا کیٛاہ تام، مٮ۪وٕ أنہِ ہا، ہے، تِمن موزٕ أنہِ ہا۔ تِمن درٛاے نہٕ بِسکوٗٹ چھِ 10 رۄپیہِ، سُہ تہِ اوٚنُکھ وۄزُم۔ ییٚمۍ سٕنٛدِس ناوَس؟ ییٚمۍ سٕنٛدِس ناوَس، یہِ چھِ 10,000 بِل تھٲومٕژ، ییٚکیٛاہ تَتہِ چھُ کاپی پٮ۪ٹھ لیکھِتھ، تَتہِ خبر ہاے، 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 10,000 رۄپیہِ، کوٚش، تیٖل، چاے وغیرہ وغیرہ۔ مَسا ہا گژھِ کَرُن أزکٮ۪ن اولادَن پٮ۪ٹھ بھروسہٕ۔ ہے، نہ حظ کِہیٖنۍ نہٕ، مےٚ ٲس پَتہ تِمو تھوٚو مےٚ۔ یہِ حظ چھُ بِچور بٮ۪مار وۄنۍ۔ بہٕ تہِ آیاسَس خبرِ۔ وۄنۍ کیٛاہ حظ پٮ۪ٹھ اوس یہِ واریاہ رُت اِنسان، مگر یِمَے منٛدچھاوان۔ بہٕ اوسُس أمِس پَژان، بہٕ نہ چھُس أمۍ سٕنٛدِ ناوَس پٮ۪ٹھ چھُس بہٕ دَپان، اگر دُکان تہِ نی، وۄنۍ نی۔ مگر أمۍ سٕنٛدۍ اوترٕ آے نیٚچوۍ زٕ، دوٚپُکھ، وَلہٕ اَسہِ دِ، اَسہِ ووٚن اَسہِ بَبَن یہِ دِیِو، یہِ دِ وغیرہ وغیرہ۔ مےٚ تُل تٔمِس، دیُت بروسہٕ۔ وۄنۍ کَتہِ آسہِ یہِ نیٚچوٗ؟ یِمو اولادو ژھُنوس بہٕ منٛدچھِ نٲیِتھ۔ یِمو ژھُنوس بہٕ خارو ذلیل کٔرِتھ۔ آ خۄداے، میون عزتھٕے تھووُکھ نہٕ کُنہِ جایہِ۔ ہُتہِ تہِ اوٚنُکھ وۄزُم تُلِتھ میٲنِس ناوَس پٮ۪ٹھ، بَبہٕ سٕنٛدِس ناوَس پٮ۪ٹھ، ہورٕ تہِ بَبہٕ سٕنٛدِس ناوَس پٮ۪ٹھ۔ ہے، وۄنۍ کر ہا ژٕ کٲم، یہِ بِچور چھُ بٮ۪مار وٕنکٮ۪س، پرٛیشَر ویشَر گژھٮ۪س زیادٕ۔ ژٕ کر صبر، ژٕ کر صبر، یہِ بُلایہِ پننٮ۪ن۔ کینٛہہ نہ حظ چھُنہٕ، چانہِ رۄپیہِ 10 چھِ، بہٕ حظ کٕنہٕ یہِ زٔمیٖن کنال چھُم، سُہ حظ ژھُنکھ بہٕ کٕنتھٕے۔ یِم ژھُنکھ بہٕ ییٚتہِ کٔڑتھٕے یِم یِتھۍ اولاد۔ اہن سا، یِمن چھُ بہتر یی، یِمن حظ چھُ بہتر یی۔ ژٕ کر کٲم، بہٕ نیرٕ تہٕ وَلہٕ ژٕ اگر دۄیہِ دۄہہِ تہِ ترٛاوَکھ۔ وَلہٕ حظ دوا کٔرۍزٮ۪س نہٕ۔ یہِ چھُ بٮ۪مارٕے، کَرُس اکھ زٕ دۄہ صبر۔ ہے، بِہِو حظ چایہِ کپ چیٚیِو۔ پانَس چھِ پتہ، اورٕ چھِ آسان۔ مےٚ ہسا چھِ سُہ پتہ، مےٚ چھِ پتہ، أمِس بِچٲرِس آسان۔ بِہِو حظ چایہِ کپ چیٚیِو۔ بہٕ نیرٕ، مےٚ چھُنہٕ دُکانَس پٮ۪ٹھ گرِ کٕہٕنۍ۔ چایہِ کپ حظ چیٚیِو۔ مگر یہِ چھُ اولادَن نِش نہ آسنی بہتر۔ ہے، اہن حظ، اَدٕ کیٛاہ؟ از تھاو اوسُے وٕچھ سا، بہٕ ما روٗدُے کیُتھ۔ السلام علیکم۔ وعلیکم السلام۔ وۄنۍ چھا ٹھیٖک چھُکھ حظ؟ یارا، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھ حظ؟ صحت چھا ٹھیٖک؟ کَتہِ حظ اوسُکھ؟ بہٕ اوسُس تُہنٛدے۔ اچھا۔ یہِ اوس مول چون نا ٹھیٖک، آیہِ خبرِ۔ تٔمِس اوسُے قرض دار آمُت کُس تام دُکاندار۔ قرض دار؟ وۄنۍ چھُ سودا اوٚنمُت کُس تام دُکاندارَس نِش۔ تٔمِس ہا گٔے بے عزتی بِچٲرِس تَتہِ۔ تٔمۍ قرض دارَن کوٚرنَس سُہ بُتھ۔ اچھا۔ دوٚپنَس، "چانیو یِمو شُریو چھُ سودا اوٚنمُت سٲنِس ناوَس پٮ۪ٹھ وۄزُم۔ تُہۍ کیٛازِ کَرناوان مٲلِس یہِ بے عزتی؟" اچھا، سۄ گٔے غلطی۔ ہے، غلطی ہسا گٔے۔ اَسہِ گٔے غلطی، أسۍ ٲسۍ سۄے کَتھ کَران، وَتہِ اَسہِ دیُت مٲلِس دھوکہٕ۔ تُہۍ چھُو نا پَتہ، اگر ژےٚ مٲلِس دیُتُتھ دھوکہٕ، ژےٚ دی خۄداے دھوکہٕ۔ سۄ حظ چھِ صحیح کَتھ، وۄنۍ گژھو أسۍ گَرٕ، ہٮ۪موس معٲفی شٲفی، أسۍ ہسا والو سُہ قرض سٲلِم۔ ژےٚ چھُے نا بوٗزمُت، "ولوالدین احسانا"، مٲلِس ماجہِ کٔرِو قدر، یِمن پٮ۪ٹھ کٔرِو احسان۔ ژےٚ آیا سمجھ کَتھ؟ اہن حظ۔ یِمن کٔرِو قدر۔ اگر ہا یِم ناراض گٔے، ژٕ نہ لگکھ نہٕ کُنہِ بالہٕ پٮ۪ٹھ۔ ژٕ آکھا سمجھ؟ سُہ اوس ہا سونُے آمُت باپٲرۍ؟ سُہ ہسا اوس یہِ آمُت یِہوٚے دُکاندار کُس تام چون گرٕ۔ ٹھیٖک۔ أمِس کٔرِو مٲلِس مٔنٛگِو معٲفی گٔژھِتھ۔ بیٚیہِ وٲلِو یہِ قرضہٕ نکھ۔ ژےٚ آیا سمجھ؟ صحیح حظ۔ سُہ چھُے پریشان، پٮ۪ٹھٕ چھُ سُہ بٮ۪مار۔ اہن حظ، أسۍ حظ گٔے اَکھتُے اوٚن یہِ دوا تہِ تٔمِس خٲطرٕ گٔژھِتھ۔ دوا سُہ تہِ ٲسی اوٚنمُت وۄزمُے خبر کَتہِ۔ ہے نہ، سُہ حظ ووٚن پونٛسَن، وۄنۍ گژھو أسۍ توٗرۍ تہٕ۔ ایم پے حظ کوٚرُس، ایم پے۔ ہے، ایم پے ہا کوٚرُس، تُہۍ آسِو دُکاندار کُس تام اوٚنمُت لوٗٹِتھ۔ اہن حظ، اَسہِ حظ چھِ پَے تہٕ وۄنۍ حظ منٛگوس۔ اَتھ حظ چھُ مٲلِس گوٚمُت پرٛیشَر زیادٕ، نیر وۄنۍ گرٕ، تٔمِس سنٛبھٲلِو، تٔمِس مٔنٛگِو معٲفی وٲفی۔ اہن حظ، أسۍ پَگاہ ژٕ تہِ اَپٲری تہٕ۔ نہ سا، بہٕ اوسُس تٔتی۔ بَتہٕ پھوٚلہ حظ کھٮ۪کھ پَگاہ۔ نہ، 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 شُکریہ۔ تٔمِس کٔرِو قدر، مٲلِس کٔرِو قدر۔ اہن حظ، وۄنۍ حظ منٛگوس معٲفی شٲفی، أسۍ حظ والو سُہ سٲلِم قرض نکھٕ۔ سُہ وٲلِو قرض نکھٕ، تٔمِس مہ تھٲیِو۔ ہے، بہٕ حظ کٕنہٕ زٔمیٖن پَنُن قرض والُن۔ آ سا، بہٕ نیرو، ہاں؟ اَدٕ حظ، اَدٕ حظ۔ سون ویٖڈیو بناونُک مقصد اوس خٲلی یِہوٚے، أسۍ چھِ سارنٕے والدینن کران گُزٲرِش، پننٮ۪ن اولادن دیٖتو دیٖنی تربیت، دیٖنی تعلیٖم دِیِو یِمن، تاکہِ یِم بنن پگاہ تۄہہِ بُجرس منٛز سہارٕ، یِم کرنو تۄہہِ قدر۔ باقٕے وَنہٕ بشیٖر صٲب۔ باقٕے کٔرۍتو سون پیج فالو، بیٚیہِ کٔرۍتو ویٖڈیو سون شِیر تہٕ باقٕے وَنہِ کیٛاہ جانَس صٲب۔ بیٚیہِ ٲسۍزیو کومٮ۪نٛٹ کران، لایِک۔ دوستو، تُہۍ چھِو اَسہِ واریاہ سپورٹ کران۔ اَسہِ چھِ لگان ٹایم یہِ ویٖڈیو بناونَس۔ بیٚیہِ ٲسۍزیو کٲم کران، یِتھِس دُکاندارَس نِش گژھِ نہٕ گژھُن کینٛہہ، یہِ چھُ گرٕ واتان مٲلِس نِش۔ باقٕے وَسَلام۔ Bye bye.